چھُنہٕ پوٚز کِہیٖنۍ۔ ایٚکچُؤلی حظ کٔر کٲم، مےٚ حظ چھِ زام، تٔمِس حظ چھُ ناو بِسما، بِسما رحیٖم عبدالرحیٖم گوجری۔ تٔمِس حظ چھُ کوٚرمُت کرٛہما گاندربلس منٛز۔ تۄہہِ چھو حظ پتہ، یِمو حظ کٔر کٲم، یِم حظ چھِ مےٚ صرف دھمکی دِوان، أسۍ مارُتھ، أسۍ مارُتھ، ییٚتہِ نیر حظ۔ یِمو حظ تُج اوترٕ سیٖر، یِمو حظ پھاٹروو مےٚ کَلہٕ، تَتھ حظ گوٚو پُلیٖس کیس۔ یِمَن حظ چھِ FIR ژٔٹِتھ حظ ترٛٮ۪ن بٲژَن حظ، گَرِکٮ۪ن حظ چھِ یِمَن ترٛٮ۪ن ماجہِ حظ، بِسمہٕ حظ، رفیٖق حظ، رئیٖس احمد گوجری حظ، میٛٲنِس خانٛدارَس۔ یِم حظ چھِ وَنان، اَسہِ ژَٹہِ یہِ FIR، أسۍ ژھٕنوتھ مٲرِتھ۔ مےٚ حظ آے تَمہِ ساتہٕ 8 ڈے، بہٕ حظ ٲسٕس تَمہِ ساتہٕ واریاہ سیٖریَس حظ۔ اَمیُک مطلب، أمۍ حظ رٔٹۍ أسۍ راتھ حظ رٔٹۍ أمۍ أسۍ ترٛےٚ ماجہِ پٕتھٕر۔ مےٚ حظ چھِ لٔڑکہٕ زٕ، مےٚ حظ چھِ لٔڑکہٕ زٕ۔ أمۍ حظ رٔٹۍ حظ، یہِ حظ کوٚر گَرِکٮ۪ن، أمۍ حظ دوٚپ، اَسہِ چھُ پٕلان کوٚرمُت، أسۍ مارو ژٕ۔ أمۍ سٕنٛدِ بیٚنہِ حظ کوٚر، أمۍ سٕنٛدِ بایہِ حظ کوٚر مےٚ 6 لَچھ۔ تِم حظ کھٔتۍ میٛٲنۍ مالیُن، تِمو حظ تھوٚو تَتہِ فان کٔرِتھ۔ یِمو حظ کوٚر، بہٕ حظ کھٔژٕس تَمے ساتہٕ ہیوٚر حظ چوکہِ پٮ۪ٹھ، مےٚ حظ ترٛوو تَتہِ درخواست، دوٚپمَس، یِم چھِ وَنان، أسۍ مارُتھ، أسۍ مارُتھ۔ تٔمۍ حظ تُج سرٛاکھ، تٔمۍ حظ وٲج مےٚ سیوٚدُے ۂلِس حظ۔ یُتھُے حظ بہٕ ہیٚچِس نٮ۪بَر ژَل، یِمو حظ کوٚر مےٚ دروازٕ بنٛد۔ أمِس حظ دوٚپ گَرِکیو، أمِس چھُے خوٗن وَسان۔ سُہ حظ ووٚتھ بۄن، مےٚ نہ حظ چھَنہٕ پَتہٕ پَتہ تٔمۍ وولا بٕلیڈ چَکھ، تٔمۍ کیٛاہ کوٚر، تہٕ یِمو حظ دیُت پَتہٕ میٖڈیاہَس۔ یہِ حظ چھُ سورُے غلط۔ مگر وننہٕ مُطٲبِق چھُ یِوان، سُہ ہسا چھُ وٕنکیٚنَس JMC ہاسپِٹلَس منٛز شدیٖد زخمی، کہِ مطلب پُلیٖس چھِ کاروٲیی کران وٕنہِ تہٕ، مگر تُہُنٛد وَنُن کیٛاہ چھُ عوامَس؟ کیٛازِ کہِ ہر کُنہِ طرفہٕ تہِ چھُ۔ گُزٲرِش، تُہۍ یِیِو اور، یہِ حظ چھُ سورُے اَپُز، یہِ چھُ سورُے، یِم حظ چھِ مےٚ پٮ۪ٹھ تہمت یہِ لگان، یِم حظ چھِ مےٚ بدنام یژھان کَرُن، یِم حظ چھِ ییٚتہِ نمبر 1 یِوان ییٚتہِ میٖر صٲب اولڈ ٹاونَس منٛز ماننہٕ۔ مےٚ چھُنہٕ پوٚز کِہیٖنۍ۔ ایٚکچُؤلی حظ کٔر کٲم، مےٚ حظ چھِ زام، تٔمِس حظ چھُ ناو بِسما، بِسما رحیٖم عبدالرحیٖم گوجری۔ تٔمِس حظ چھُ کوٚرمُت کرٛہما گاندربلس منٛز۔ تۄہہِ چھو حظ پتہ، یِمو حظ کٔر کٲم، یِم حظ چھِ مےٚ صرف دھمکی دِوان، أسۍ مارُتھ، أسۍ مارُتھ، ییٚتہِ نیر حظ۔ یِمو حظ تُج اوترٕ سیٖر، یِمو حظ پھاٹروو مےٚ کَلہٕ، تَتھ حظ گوٚو پُلیٖس کیس۔ یِمَن حظ چھِ FIR ژٔٹِتھ حظ ترٛٮ۪ن بٲژَن حظ، گَرِکٮ۪ن حظ چھِ یِمَن ترٛٮ۪ن ماجہِ حظ، بِسمہٕ حظ، رفیٖق حظ، رئیٖس احمد گوجری حظ، میٛٲنِس خانٛدارَس۔ یِم حظ چھِ وَنان، اَسہِ ژَٹہِ یہِ FIR، أسۍ ژھٕنوتھ مٲرِتھ۔ مےٚ حظ آے تَمہِ ساتہٕ 8 ڈے، بہٕ حظ ٲسٕس تَمہِ ساتہٕ واریاہ سیٖریَس حظ۔ اَمیُک مطلب، أمۍ حظ رٔٹۍ أسۍ راتھ حظ رٔٹۍ أمۍ أسۍ ترٛےٚ ماجہِ پٕتھٕر۔ مےٚ حظ چھِ لٔڑکہٕ زٕ، مےٚ حظ چھِ لٔڑکہٕ زٕ۔ أمۍ حظ رٔٹۍ حظ، یہِ حظ کوٚر گَرِکٮ۪ن، أمۍ حظ دوٚپ، اَسہِ چھُ پٕلان کوٚرمُت، أسۍ مارُتھ ژٕ۔ أمۍ سٕنٛدِ بیٚنہِ حظ کوٚر، أمۍ سٕنٛدِ بایہِ حظ کوٚر مےٚ 6 لَچھ۔ تِم حظ کھٔتۍ میٛٲنۍ مالیُن، تِمو حظ تھوٚو تَتہِ فان کٔرِتھ۔ یِمو حظ کوٚر، بہٕ حظ کھٔژٕس تَمے ساتہٕ ہیوٚر حظ چوکہِ پٮ۪ٹھ، مےٚ حظ ترٛوو تَتہِ درخواست، دوٚپمَس، یِم چھِ وَنان، أسۍ مارُتھ، أسۍ مارُتھ۔ تٔمۍ حظ تُج سرٛاکھ، تٔمۍ حظ وٲج مےٚ سیوٚدُے ۂلِس حظ۔ یُتھُے حظ بہٕ ہیٚچِس نٮ۪بَر ژَل، یِمو حظ کوٚر مےٚ دروازٕ بنٛد۔ أمِس حظ دوٚپ گَرِکیو، أمِس چھُے خوٗن وَسان۔ سُہ حظ ووٚتھ بۄن، مےٚ نہ حظ چھَنہٕ پَتہٕ پَتہ تٔمۍ وولا بٕلیڈ چَکھ، تٔمۍ کیٛاہ کوٚر، تہٕ یِمو حظ دیُت پَتہٕ میٖڈیاہَس۔ یہِ حظ چھُ سورُے غلط۔ مگر وننہٕ مُطٲبِق چھُ یِوان، سُہ ہسا چھُ وٕنکیٚنَس JMC ہاسپِٹلَس منٛز شدیٖد زخمی، کہِ مطلب پُلیٖس چھِ کاروٲیی کران وٕنہِ تہٕ، مگر تُہُنٛد وَنُن کیٛاہ چھُ عوامَس؟ کیٛازِ کہِ ہر کُنہِ طرفہٕ تہِ چھُ۔ گُزٲرِش، تُہۍ یِیِو اور، یہِ حظ چھُ سورُے اَپُز، یہِ چھُ سورُے، یِم حظ چھِ مےٚ پٮ۪ٹھ تہمت یہِ لگان، یِم حظ چھِ مےٚ بدنام یژھان کَرُن، یِم حظ چھِ ییٚتہِ نمبر 1 یِوان ییٚتہِ میٖر صٲب اولڈ ٹاونَس منٛز ماننہٕ۔ مےٚ چھُنہٕ پوٚز کِہیٖنۍ۔ ایٚکچُؤلی حظ کٔر کٲم، مےٚ حظ چھِ زام، تٔمِس حظ چھُ ناو بِسما، بِسما رحیٖم عبدالرحیٖم گوجری۔ تٔمِس حظ چھُ کوٚرمُت کرٛہما گاندربلس منٛز۔ تۄہہِ چھو حظ پتہ، یِمو حظ کٔر کٲم، یِم حظ چھِ مےٚ صرف دھمکی دِوان، أسۍ مارُتھ، أسۍ مارُتھ، ییٚتہِ نیر حظ۔ یِمو حظ تُج اوترٕ سیٖر، یِمو حظ پھاٹروو مےٚ کَلہٕ، تَتھ حظ گوٚو پُلیٖس کیس۔ یِمَن حظ چھِ FIR ژٔٹِتھ حظ ترٛٮ۪ن بٲژَن حظ، گَرِکٮ۪ن حظ چھِ یِمَن ترٛٮ۪ن ماجہِ حظ، بِسمہٕ حظ، رفیٖق حظ، رئیٖس احمد گوجری حظ، میٛٲنِس خانٛدارَس۔ یِم حظ چھِ وَنان، اَسہِ ژَٹہِ یہِ FIR، أسۍ ژھٕنوتھ مٲرِتھ۔ مےٚ حظ آے تَمہِ ساتہٕ 8 ڈے، بہٕ حظ ٲسٕس تَمہِ ساتہٕ واریاہ سیٖریَس حظ۔ اَمیُک مطلب، أمۍ حظ رٔٹۍ أسۍ راتھ حظ رٔٹۍ أمۍ أسۍ ترٛےٚ ماجہِ پٕتھٕر۔ مےٚ حظ چھِ لٔڑکہٕ زٕ، مےٚ حظ چھِ لٔڑکہٕ زٕ۔ أمۍ حظ رٔٹۍ حظ، یہِ حظ کوٚر گَرِکٮ۪ن، أمۍ حظ دوٚپ، اَسہِ چھُ پٕلان کوٚرمُت، أسۍ مارُتھ ژٕ۔ أمۍ سٕنٛدِ بیٚنہِ حظ کوٚر، أمۍ سٕنٛدِ بایہِ حظ کوٚر مےٚ 6 لَچھ۔ تِم حظ کھٔتۍ میٛٲنۍ مالیُن، تِمو حظ تھوٚو تَتہِ فان کٔرِتھ۔ یِمو حظ کوٚر، بہٕ حظ کھٔژٕس تَمے ساتہٕ ہیوٚر حظ چوکہِ پٮ۪ٹھ، مےٚ حظ ترٛوو تَتہِ درخواست، دوٚپمَس، یِم چھِ وَنان، أسۍ مارُتھ، أسۍ مارُتھ۔ تٔمۍ حظ تُج سرٛاکھ، تٔمۍ حظ وٲج مےٚ سیوٚدُے ۂلِس حظ۔ یُتھُے حظ بہٕ ہیٚچِس نٮ۪بَر ژَل، یِمو حظ کوٚر مےٚ دروازٕ بنٛد۔ أمِس حظ دوٚپ گَرِکیو، أمِس چھُے خوٗن وَسان۔ سُہ حظ ووٚتھ بۄن، مےٚ نہ حظ چھَنہٕ پَتہٕ پَتہ تٔمۍ وولا بٕلیڈ چَکھ، تٔمۍ کیٛاہ کوٚر، تہٕ یِمو حظ دیُت پَتہٕ میٖڈیاہَس۔ یہِ حظ چھُ سورُے غلط۔ مگر وننہٕ مُطٲبِق چھُ یِوان، سُہ ہسا چھُ وٕنکیٚنَس JMC ہاسپِٹلَس منٛز شدیٖد زخمی، کہِ مطلب پُلیٖس چھِ کاروٲیی کران وٕنہِ تہٕ، مگر تُہُنٛد وَنُن کیٛاہ چھُ عوامَس؟ کیٛازِ کہِ ہر کُنہِ طرفہٕ تہِ چھُ۔ گُزٲرِش، تُہۍ یِیِو اور، یہِ حظ چھُ سورُے اَپُز، یہِ چھُ سورُے، یِم حظ چھِ مےٚ پٮ۪ٹھ تہمت یہِ لگان، یِم حظ چھِ مےٚ بدنام یژھان کَرُن، یِم حظ چھِ ییٚتہِ نمبر 1 یِوان ییٚتہِ میٖر صٲب اولڈ ٹاونَس منٛز ماننہٕ۔ مےٚ چھُنہٕ پوٚز کِہیٖنۍ۔ ایٚکچُؤلی حظ کٔر کٲم، مےٚ حظ چھِ زام، تٔمِس حظ چھُ ناو بِسما، بِسما رحیٖم عبدالرحیٖم عبدالرحیٖم گوجری، تٔمِس حظ چھُ کوٚرمُت کرٛہامہ گاندربلس منٛز۔ تۄہہِ چھو حظ پتہ، یِمو حظ کٔر کٲم، یِم حظ چھِ مےٚ صرف دھمکی دِوان، أسۍ مارُتھ، أسۍ مارُتھ، ییٚتہِ نیر حظ۔ یِمو حظ تُج اوترٕ سیٖر، یِمو حظ پھاٹروو مےٚ کَلہٕ، تَتھ حظ گوٚو پُلیٖس کیس۔ یِمَن حظ چھِ FIR ژٔٹِتھ حظ ترٛٮ۪ن بٲژَن حظ، گَرِکٮ۪ن حظ چھِ یِمَن ترٛٮ۪ن، ماجہِ حظ، بِسواں حظ، رفیٖق حظ، رئیٖس احمد گوجر حظ، میٛٲنِس خانٛدارَس۔ یِم حظ چھِ وَنان، اَسہِ ژَٹہِ یہِ FIR، أسۍ ژھٕنوتھ مٲرِتھ۔ مےٚ حظ آے تَمہِ ساتہٕ 8 ٹیپ، بہٕ حظ ٲسٕس تَمہِ ساتہٕ واریاہ سیٖریَس حظ۔ اَمیُک مطلب، أمۍ حظ رٔٹۍ أسۍ راتھ حظ رٔٹۍ أمۍ أسۍ ترٛےٚ ماجہِ پُتھٕر، مےٚ حظ چھِ لٔڑکہٕ زٕ، مےٚ حظ چھِ لٔڑکہٕ زٕ، أمۍ حظ رٔٹۍ حظ، یہِ حظ کھوٚر گَرِکٮ۪ن، أمۍ حظ دوٚپ، اَسہِ چھُ پٕلان کوٚرمُت، أسۍ مارو ژٕ۔ أمۍ سٕنٛدِ بیٚنہِ حظ کوٚر، أمۍ سٕنٛدِ بایہِ حظ کوٚر مےٚ 6 لَچھ۔ تِم حظ کھٔتۍ میٛٲنۍ مالیُن، تِمو حظ تھوٚو تَتہِ فان کٔرِتھ۔ یِمو حظ کوٚر، بہٕ حظ کھٔژٕس تَمے ساتہٕ ہیوٚر حظ چوکہِ پٮ۪ٹھ، مےٚ حظ ترٛوو تَتہِ درخواست، دوٚپمَس، یِم چھِ وَنان، أسۍ مارُتھ، أسۍ مارُتھ۔ تٔمۍ حظ تُج سرٛاکھ، تٔمۍ حظ وٲج مےٚ سیوٚدُے ۂلِس حظ۔ یُتھُے حظ بہٕ ہیٚچِس نٮ۪بَر ژَل، یِمو حظ کوٚر مےٚ دروازٕ بنٛد۔ أمِس حظ دوٚپ گَرِکیو، أمِس چھُے خوٗن وَسان۔ سُہ حظ ووت بۄن، مےٚ نہ حظ چھَنہٕ پَتہٕ پَتہ تٔمۍ وولا بلیڈ چَکھ، تٔمۍ کیٛاہ کوٚر۔ تہٕ یِمو حظ دیُت پَتہٕ میٖڈیاہَس۔ یہِ حظ چھُ سورُے غلط۔ مگر وَننہٕ مُتعلِق چھُ یِوان، سُہ ہسا چھُ وٕنکیٚنَس JMC ہاسپِٹلَس منٛز شدیٖد زخمی، کہِ مطلب پُلیٖس چھِ کاروٲیی کران وٕنہِ تہٕ مگر تُہُنٛد وَنُن کیٛاہ چھُ عوامَس؟ کیٛازِکہِ ہر کُنہِ طرفہٕ تہِ چھُ۔ گُزٲرِش تۄہہِ اور، یہِ حظ چھِ سورُے اَپُز، یہِ چھِ سورُے، یِم حظ چھِ مےٚ پٮ۪ٹھ تہمت یہِ لگان، یِم حظ چھِ مےٚ بدنام یژھان کَرُن، یِم حظ چھِ ییٚتہِ نمبر 1 یِوان ییٚتہِ میٖر صٲب اولڈ ٹاونَس منٛز ماننہٕ۔ مےٚ چھُنہٕ پوٚز کِہیٖنۍ۔ ایٚکچُلی حظ کٔر کٲم، مےٚ حظ چھِ زام، تٔمِس حظ چھِ ناو بِسما، بِسما رحیٖم عبدالرحیٖم گوجری، تٔمِس حظ چھُ کوٚرمُت کرٛہامہ گاندربلس منٛز۔ تۄہہِ چھو حظ پتہ، یِمو حظ کٔر کٲم، یِم حظ چھِ مےٚ صرف دھمکی دِوان، أسۍ مارُتھ، أسۍ مارُتھ، ییٚتہِ نیر حظ۔ یِمو حظ تُج اوترٕ سیٖر، یِمو حظ پھاٹروو مےٚ کَلہٕ، تَتھ حظ گوٚو پُلیٖس کیس۔ یِمَن حظ چھِ FIR ژٔٹِتھ حظ ترٛٮ۪ن بٲژَن حظ، گَرِکٮ۪ن حظ چھِ یِمَن ترٛٮ۪ن، ماجہِ حظ، بِسواں حظ، رفیٖق حظ، رئیٖس احمد گوجر حظ، میٛٲنِس خانٛدارَس۔ یِم حظ چھِ وَنان، اَسہِ ژَٹہِ یہِ FIR، أسۍ ژھٕنوتھ مٲرِتھ۔ مےٚ حظ آے تَمہِ ساتہٕ 8 ٹیپ، بہٕ حظ ٲسٕس تَمہِ ساتہٕ واریاہ سیٖریَس حظ۔ اَمیُک مطلب، أمۍ حظ رٔٹۍ أسۍ راتھ حظ رٔٹۍ أمۍ أسۍ ترٛےٚ ماجہِ پُتھٕر، مےٚ حظ چھِ لٔڑکہٕ زٕ، مےٚ حظ چھِ لٔڑکہٕ زٕ، أمۍ حظ رٔٹۍ حظ، یہِ حظ کھوٚر گَرِکٮ۪ن، أمۍ حظ دوٚپ، اَسہِ چھُ پٕلان کوٚرمُت، أسۍ مارُتھ ژٕ۔ أمۍ سٕنٛدِ بیٚنہِ حظ کوٚر، أمۍ سٕنٛدِ بایہِ حظ کوٚر مےٚ 6 لَچھ۔ تِم حظ کھٔتۍ میٛٲنۍ مالیُن، تِمو حظ تھوٚو تَتہِ فان کٔرِتھ۔ یِمو حظ کوٚر، بہٕ حظ کھٔژٕس تَمے ساتہٕ ہیوٚر حظ چوکہِ پٮ۪ٹھ، مےٚ حظ ترٛوو تَتہِ درخواست، دوٚپمَس، یِم چھِ وَنان، أسۍ مارُتھ، أسۍ مارُتھ۔ تٔمۍ حظ تُج سرٛاکھ، تٔمۍ حظ وٲج مےٚ سیوٚدُے ۂلِس حظ۔ یُتھُے حظ بہٕ ہیٚچِس نٮ۪بَر ژَل، یِمو حظ کوٚر مےٚ دروازٕ بنٛد۔ أمِس حظ دوٚپ گَرِکیو، أمِس چھُے خوٗن وَسان۔ سُہ حظ ووت بۄن، مےٚ نہ حظ چھَنہٕ پَتہٕ پَتہ تٔمۍ وولا بلیڈ چَکھ، تٔمۍ کیٛاہ کوٚر۔ تہٕ یِمو حظ دیُت پَتہٕ میٖڈیاہَس۔ یہِ حظ چھُ سورُے غلط۔ مگر وَننہٕ مُتعلِق چھُ یِوان، سُہ ہسا چھُ وٕنکیٚنَس JMC ہاسپِٹلَس منٛز شدیٖد زخمی، کہِ مطلب پُلیٖس چھِ کاروٲیی کران وٕنہِ تہٕ مگر تُہُنٛد وَنُن کیٛاہ چھُ عوامَس؟ کیٛازِکہِ ہر کُنہِ طرفہٕ تہِ چھُ۔ گُزٲرِش تۄہہِ اور، یہِ حظ چھِ سورُے اَپُز، یہِ چھِ سورُے، یِم حظ چھِ مےٚ پٮ۪ٹھ تہمت یہِ لگان، یِم حظ چھِ مےٚ بدنام یژھان کَرُن، یِم حظ چھِ ییٚتہِ نمبر 1 یِوان ییٚتہِ میٖر صٲب اولڈ ٹاونَس منٛز ماننہٕ۔ مےٚ چھُنہٕ پوٚز کِہیٖنۍ۔ ایٚکچُلی حظ کٔر کٲم، مےٚ حظ چھِ زام، تٔمِس حظ چھِ ناو بِسما، بِسما رحیٖم عبدالرحیٖم گوجری، تٔمِس حظ چھُ کوٚرمُت کرٛہامہ گاندربلس منٛز۔ تۄہہِ چھو حظ پتہ، یِمو حظ کٔر کٲم، یِم حظ چھِ مےٚ صرف دھمکی دِوان، أسۍ مارُتھ، أسۍ مارُتھ، ییٚتہِ نیر حظ۔ یِمو حظ تُج اوترٕ سیٖر، یِمو حظ پھاٹروو مےٚ کَلہٕ، تَتھ حظ گوٚو پُلیٖس کیس۔ یِمَن حظ چھِ FIR ژٔٹِتھ حظ ترٛٮ۪ن بٲژَن حظ، گَرِکٮ۪ن حظ چھِ یِمَن ترٛٮ۪ن، ماجہِ حظ، بِسواں حظ، رفیٖق حظ، رئیٖس احمد گوجر حظ، میٛٲنِس خانٛدارَس۔ یِم حظ چھِ وَنان، اَسہِ ژَٹہِ یہِ FIR، أسۍ ژھٕنوتھ مٲرِتھ۔ مےٚ حظ آے تَمہِ ساتہٕ 8 ٹیپ، بہٕ حظ ٲسٕس تَمہِ ساتہٕ واریاہ سیٖریَس حظ۔ اَمیُک مطلب، أمۍ حظ رٔٹۍ أسۍ راتھ حظ رٔٹۍ أمۍ أسۍ ترٛےٚ ماجہِ پُتھٕر، مےٚ حظ چھِ لٔڑکہٕ زٕ، مےٚ حظ چھِ لٔڑکہٕ زٕ، أمۍ حظ رٔٹۍ حظ، یہِ حظ کھوٚر گَرِکٮ۪ن، أمۍ حظ دوٚپ، اَسہِ چھُ پٕلان کوٚرمُت، أسۍ مارُتھ ژٕ۔ أمۍ سٕنٛدِ بیٚنہِ حظ کوٚر، أمۍ سٕنٛدِ بایہِ حظ کوٚر مےٚ 6 لَچھ۔ تِم حظ کھٔتۍ میٛٲنۍ مالیُن، تِمو حظ تھوٚو تَتہِ فان کٔرِتھ۔ یِمو حظ کوٚر، بہٕ حظ کھٔژٕس تَمے ساتہٕ ہیوٚر حظ چوکہِ پٮ۪ٹھ، مےٚ حظ ترٛوو تَتہِ درخواست، دوٚپمَس، یِم چھِ وَنان، أسۍ مارُتھ، أسۍ مارُتھ۔ تٔمۍ حظ تُج سرٛاکھ، تٔمۍ حظ وٲج مےٚ سیوٚدُے ۂلِس حظ۔ یُتھُے حظ بہٕ ہیٚچِس نٮ۪بَر ژَل، یِمو حظ کوٚر مےٚ دروازٕ بنٛد۔ أمِس حظ دوٚپ گَرِکیو، أمِس چھُے خوٗن وَسان۔ سُہ حظ ووت بۄن، مےٚ نہ حظ چھَنہٕ پَتہٕ پَتہ تٔمۍ وولا بلیڈ چَکھ، تٔمۍ کیٛاہ کوٚر۔ تہٕ یِمو حظ دیُت پَتہٕ میٖڈیاہَس۔ یہِ حظ چھُ سورُے غلط۔ مگر وَننہٕ مُتعلِق چھُ یِوان، سُہ ہسا چھُ وٕنکیٚنَس JMC ہاسپِٹلَس منٛز شدیٖد زخمی، کہِ مطلب پُلیٖس چھِ کاروٲیی کران وٕنہِ تہٕ مگر تُہُنٛد وَنُن کیٛاہ چھُ عوامَس؟ کیٛازِکہِ ہر کُنہِ طرفہٕ تہِ چھُ۔ گُزٲرِش تۄہہِ اور، یہِ حظ چھِ سورُے اَپُز، یہِ چھِ سورُے، یِم حظ چھِ مےٚ پٮ۪ٹھ تہمت یہِ لگان، یِم حظ چھِ مےٚ بدنام یژھان کَرُن، یِم حظ چھِ ییٚتہِ نمبر 1 یِوان ییٚتہِ میٖر صٲب اولڈ ٹاونَس منٛز ماننہٕ۔ مےٚ چھُنہٕ پوٚز کِہیٖنۍ۔ ایٚکچُلی حظ کٔر کٲم، مےٚ حظ چھِ زام، تٔمِس حظ چھِ ناو بِسما، بِسما رحیٖم عبدالرحیٖم گوجری، تٔمِس حظ چھُ کوٚرمُت کرٛہامہ گاندربلس منٛز۔ تۄہہِ چھو حظ پَتہ، یِمو حظ کٔر کٲم، یِم حظ چھِ مےٚ صرف دھمکی دِوان، أسۍ مارُتھ، أسۍ مارُتھ، ییٚتہِ نیر حظ۔ یِمو حظ تُج اوترٕ سیٖر، یِمو حظ پھاٹروو مےٚ کَلہٕ، تَتھ حظ گوٚو پُلیٖس کیس۔ یِمَن حظ چھِ FIR ژٔٹِتھ حظ ترٛٮ۪ن بٲژَن حظ، گَرِکٮ۪ن حظ چھِ یِمَن ترٛٮ۪ن ماجہِ حظ، بِسمہٕ حظ، رفیٖق حظ، رئیٖس احمد گوجر حظ، میٛٲنِس خانٛدارَس۔ یِم حظ چھِ وَنان، اَسہِ ژَٹہِ یہِ FIR، أسۍ ژھٕنوتھ مٲرِتھ۔ مےٚ حظ آے تَمہِ ساتہٕ 8 ڈے، بہٕ حظ ٲسٕس تَمہِ ساتہٕ واریاہ سیٖریَس حظ۔ اَمیُک مطلب، أمۍ حظ رٔٹۍ أسۍ راتھ حظ رٔٹۍ أمۍ أسۍ ترٛےٚ ماجہِ پٕتھٕر، مےٚ حظ چھِ لٔڑکہٕ زٕ، مےٚ حظ چھِ لٔڑکہٕ زٕ، أمۍ حظ رٔٹۍ حظ، یہِ حظ کوٚر گَرِکٮ۪ن، أمۍ حظ دوٚپ، اَسہِ چھُ پٕلان کوٚرمُت، أسۍ مارو ژٕ۔ أمۍ سٕنٛدِ بیٚنہِ حظ کوٚر، أمۍ سٕنٛدِ بایہِ حظ کوٚر مےٚ 6 لَچھ۔ تِم حظ کھٔتۍ میٛٲنۍ مالِنۍ، تِمو حظ تھوٚو تَتہِ فان کٔرِتھ۔ یِمو حظ کوٚر، بہٕ حظ کھٔژٕس تَمے ساتہٕ ہیوٚر حظ چوکہِ پٮ۪ٹھ، مےٚ حظ ترٛوو تَتہِ درخواست، دوٚپمَس، یِم چھِ وَنان، أسۍ مارُتھ، أسۍ مارُتھ۔ تٔمۍ حظ تُج سرٛاکھ، تٔمۍ حظ وٲج مےٚ سیوٚدُے ۂلِس حظ۔ یُتھُے حظ بہٕ ہیٚچِس نٮ۪بَر ژَلُن، یِمو حظ کوٚر مےٚ دروازٕ بنٛد۔ أمِس حظ دوٚپ گَرِکیو، أمِس چھُے خوٗن وَسان۔ سُہ حظ ووٚتھ بۄن، مےٚ نہ حظ چھَنہٕ پَتہٕ پَتہ تٔمۍ وولا بلیڈ چَکھ، تٔمۍ کیٛاہ کوٚر۔ تہٕ یِمو حظ دیُت پَتہٕ میٖڈیاہَس۔ یہِ حظ چھُ سورُے غلط۔ مگر وَننہٕ مُتعلِق چھُ یِوان، سُہ ہسا چھُ وٕنکیٚنَس JMC ہاسپِٹلَس منٛز شدیٖد زخمی، کہِ مطلب پُلیٖس چھِ کاروٲیی کران وٕنہِ تہٕ، مگر تُہُنٛد وَنُن کیٛاہ چھُ عوامَس؟ کیٛازِ کہِ ہر کُنہِ طرفہٕ تہِ چھُ۔ گُزٲرِش، تُہۍ یِیِو اور، یہِ حظ چھِ سورُے اَپُز، یہِ چھِ سورُے، یِم حظ چھِ مےٚ پٮ۪ٹھ تہمت یہِ لگان، یِم حظ چھِ مےٚ بدنام یژھان کَرُن، یِم حظ چھِ ییٚتہِ نمبر 1 یِوان ییٚتہِ میٖر صٲب اولڈ ٹاونَس منٛز ماننہٕ۔ مےٚ چھُنہٕ پوٚز کِہیٖنۍ۔ ایٚکچُؤلی حظ کٔر کٲم، مےٚ حظ چھِ زام، تٔمِس حظ چھِ ناو بِسما، بِسما رحیٖم عبدالرحیٖم گوجری، تٔمِس حظ چھُ کوٚرمُت کرٛہامہ گاندربلس منٛز۔ تۄہہِ چھو حظ پتہ، یِمو حظ کٔر کٲم، یِم حظ چھِ مےٚ صرف دھمکی دِوان، أسۍ مارُتھ، أسۍ مارُتھ، ییٚتہِ نیر حظ۔ یِمو حظ تُج اوترٕ سیٖر، یِمو حظ پھاٹروو مےٚ کَلہٕ، تَتھ حظ گوٚو پُلیٖس کیس۔ یِمَن حظ چھِ FIR ژٔٹِتھ حظ ترٛٮ۪ن بٲژَن حظ، گَرِکٮ۪ن حظ چھِ یِمَن ترٛٮ۪ن ماجہِ حظ، بِسمہٕ حظ، رفیٖق حظ، رئیٖس احمد گوجر حظ، میٛٲنِس خانٛدارَس۔ یِم حظ چھِ وَنان، اَسہِ ژَٹہِ یہِ FIR، أسۍ ژھٕنوتھ مٲرِتھ۔ مےٚ حظ آے تَمہِ ساتہٕ 8 ڈے، بہٕ حظ ٲسٕس تَمہِ ساتہٕ واریاہ سیٖریَس حظ۔ اَمیُک مطلب، أمۍ حظ رٔٹۍ أسۍ راتھ حظ رٔٹۍ أمۍ أسۍ ترٛےٚ ماجہِ پٕتھٕر، مےٚ حظ چھِ لٔڑکہٕ زٕ، مےٚ حظ چھِ لٔڑکہٕ زٕ، أمۍ حظ رٔٹۍ حظ، یہِ حظ کوٚر گَرِکٮ۪ن، أمۍ حظ دوٚپ، اَسہِ چھُ پٕلان کوٚرمُت، أسۍ مارُتھ ژٕ۔ أمۍ سٕنٛدِ بیٚنہِ حظ کوٚر، أمۍ سٕنٛدِ بایہِ حظ کوٚر مےٚ 6 لَچھ۔ تِم حظ کھٔتۍ میٛٲنۍ مالِنۍ، تِمو حظ تھوٚو تَتہِ فان کٔرِتھ۔ یِمو حظ کوٚر، بہٕ حظ کھٔژٕس تَمے ساتہٕ ہیوٚر حظ چوکہِ پٮ۪ٹھ، مےٚ حظ ترٛوو تَتہِ درخواست، دوٚپمَس، یِم چھِ وَنان، أسۍ مارُتھ، أسۍ مارُتھ۔ تٔمۍ حظ تُج سرٛاکھ، تٔمۍ حظ وٲج مےٚ سیوٚدُے ۂلِس حظ۔ یُتھُے حظ بہٕ ہیٚچِس نٮ۪بَر ژَلُن، یِمو حظ کوٚر مےٚ دروازٕ بنٛد۔ أمِس حظ دوٚپ گَرِکیو، أمِس چھُے خوٗن وَسان۔ سُہ حظ ووٚتھ بۄن، مےٚ نہ حظ چھَنہٕ پَتہٕ پَتہ تٔمۍ وولا بلیڈ چَکھ، تٔمۍ کیٛاہ کوٚر۔ تہٕ یِمو حظ دیُت پَتہٕ میٖڈیاہَس۔ یہِ حظ چھُ سورُے غلط۔ مگر وَننہٕ مُتعلِق چھُ یِوان، سُہ ہسا چھُ وٕنکیٚنَس JMC ہاسپِٹلَس منٛز شدیٖد زخمی، کہِ مطلب پُلیٖس چھِ کاروٲیی کران وٕنہِ تہٕ، مگر تُہُنٛد وَنُن کیٛاہ چھُ عوامَس؟ کیٛازِ کہِ ہر کُنہِ طرفہٕ تہِ چھُ۔ گُزٲرِش، تُہۍ یِیِو اور، یہِ حظ چھِ سورُے اَپُز، یہِ چھِ سورُے، یِم حظ چھِ مےٚ پٮ۪ٹھ تہمت یہِ لگان، یِم حظ چھِ مےٚ بدنام یژھان کَرُن، یِم حظ چھِ ییٚتہِ نمبر 1 یِوان ییٚتہِ میٖر صٲب اولڈ ٹاونَس منٛز ماننہٕ۔ مےٚ چھُنہٕ پوٚز کِہیٖنۍ۔ ایٚکچُؤلی حظ کٔر کٲم، مےٚ حظ چھِ زام، تٔمِس حظ چھِ ناو بِسما، بِسما رحیٖم عبدالرحیٖم گوجری، تٔمِس حظ چھُ کوٚرمُت کرٛہامہ گاندربلس منٛز۔ تۄہہِ چھو حظ پتہ، یِمو حظ کٔر کٲم، یِم حظ چھِ مےٚ صرف دھمکی دِوان، أسۍ مارُتھ، أسۍ مارُتھ، ییٚتہِ نیر حظ۔ یِمو حظ تُج اوترٕ سیٖر، یِمو حظ پھاٹروو مےٚ کَلہٕ، تَتھ حظ گوٚو پُلیٖس کیس۔ یِمَن حظ چھِ FIR ژٔٹِتھ حظ ترٛٮ۪ن بٲژَن حظ، گَرِکٮ۪ن حظ چھِ یِمَن ترٛٮ۪ن ماجہِ حظ، بِسمہٕ حظ، رفیٖق حظ، رئیٖس احمد گوجر حظ، میٛٲنِس خانٛدارَس۔ یِم حظ چھِ وَنان، اَسہِ ژَٹہِ یہِ FIR، أسۍ ژھٕنوتھ مٲرِتھ۔ مےٚ حظ آے تَمہِ ساتہٕ 8 ڈے، بہٕ حظ ٲسٕس تَمہِ ساتہٕ واریاہ سیٖریَس حظ۔ اَمیُک مطلب، أمۍ حظ رٔٹۍ أسۍ راتھ حظ رٔٹۍ أمۍ أسۍ ترٛےٚ ماجہِ پٕتھٕر، مےٚ حظ چھِ لٔڑکہٕ زٕ، مےٚ حظ چھِ لٔڑکہٕ زٕ، أمۍ حظ رٔٹۍ حظ، یہِ حظ کوٚر گَرِکٮ۪ن، أمۍ حظ دوٚپ، اَسہِ چھُ پٕلان کوٚرمُت، أسۍ مارُتھ ژٕ۔ أمۍ سٕنٛدِ بیٚنہِ حظ کوٚر، أمۍ سٕنٛدِ بایہِ حظ کوٚر مےٚ 6 لَچھ۔ تِم حظ کھٔتۍ میٛٲنۍ مالِنۍ، تِمو حظ تھوٚو تَتہِ فان کٔرِتھ۔ یِمو حظ کوٚر، بہٕ حظ کھٔژٕس تَمے ساتہٕ ہیوٚر حظ چوکہِ پٮ۪ٹھ، مےٚ حظ ترٛوو تَتہِ درخواست، دوٚپمَس، یِم چھِ وَنان، أسۍ مارُتھ، أسۍ مارُتھ۔ تٔمۍ حظ تُج سرٛاکھ، تٔمۍ حظ وٲج مےٚ سیوٚدُے ۂلِس حظ۔ یُتھُے حظ بہٕ ہیٚچِس نٮ۪بَر ژَلُن، یِمو حظ کوٚر مےٚ دروازٕ بنٛد۔ أمِس حظ دوٚپ گَرِکیو، أمِس چھُے خوٗن وَسان۔ سُہ حظ ووٚتھ بۄن، مےٚ نہ حظ چھَنہٕ پَتہٕ پَتہ تٔمۍ وولا بلیڈ چَکھ، تٔمۍ کیٛاہ کوٚر۔ تہٕ یِمو حظ دیُت پَتہٕ میٖڈیاہَس۔ یہِ حظ چھُ سورُے غلط۔ مگر وَننہٕ مُتعلِق چھُ یِوان، سُہ ہسا چھُ وٕنکیٚنَس JMC ہاسپِٹلَس منٛز شدیٖد زخمی، کہِ مطلب پُلیٖس چھِ کاروٲیی کران وٕنہِ تہٕ، مگر تُہُنٛد وَنُن کیٛاہ چھُ عوامَس؟ کیٛازِ کہِ ہر کُنہِ طرفہٕ تہِ چھُ۔ گُزٲرِش، تُہۍ یِیِو اور، یہِ حظ چھِ سورُے اَپُز، یہِ چھِ سورُے، یِم حظ چھِ مےٚ پٮ۪ٹھ تہمت یہِ لگان، یِم حظ چھِ مےٚ بدنام یژھان کَرُن، یِم حظ چھِ ییٚتہِ نمبر 1 یِوان ییٚتہِ میٖر صٲب اولڈ ٹاونَس منٛز ماننہٕ۔ مےٚ چھُنہٕ پوٚز کِہیٖنۍ۔ ایٚکچُؤلی حظ کٔر کٲم، مےٚ حظ چھِ زام، تٔمِس حظ چھِ ناو بِسما، بِسما رحیٖم عبدالرحیٖم گوجری، تٔمِس حظ چھُ کوٚرمُت کرٛہامہ گاندربلس منٛز۔ تۄہہِ چھو حظ پتہ، یِمو حظ کٔر کٲم، یِم حظ چھِ مےٚ صرف دھمکی دِوان، أسۍ مارُتھ، أسۍ مارُتھ، ییٚتہِ نیر حظ۔ یِمو حظ تُج اوترٕ سیٖر، یِمو حظ پھاٹروو مےٚ کَلہٕ، تَتھ حظ گوٚو پُلیٖس کیس۔ یِمَن حظ چھِ FIR ژٔٹِتھ حظ ترٛٮ۪ن بٲژَن حظ، گَرِکٮ۪ن حظ چھِ یِمَن ترٛٮ۪ن، ماجہِ حظ، بِسواں حظ، رفیٖق حظ، رئیٖس احمد گوجر حظ، میٛٲنِس خانٛدارَس۔ یِم حظ چھِ وَنان، اَسہِ ژَٹہِ یہِ FIR، أسۍ ژھٕنوتھ مٲرِتھ۔ مےٚ حظ آے تَمہِ ساتہٕ 8 ٹیپ، بہٕ حظ ٲسٕس تَمہِ ساتہٕ واریاہ سیٖریَس حظ۔ اَمیُک مطلب، أمۍ حظ رٔٹۍ أسۍ راتھ حظ رٔٹۍ أمۍ أسۍ ترٛےٚ ماجہِ پٕتھٕر، مےٚ حظ چھِ لٔڑکہٕ زٕ، مےٚ حظ چھِ لٔڑکہٕ زٕ، أمۍ حظ رٔٹۍ حظ، یہِ حظ کوٚر گَرِکٮ۪ن، أمۍ حظ دوٚپ، اَسہِ چھُ پٕلان کوٚرمُت، أسۍ مارو ژٕ۔ أمۍ سٕنٛدِ بیٚنہِ حظ کوٚر، أمۍ سٕنٛدِ بایہِ حظ کوٚر مےٚ 6 لَچھ۔ تِم حظ کھٔتۍ میٛٲنۍ مالیُن، تِمو حظ تھوٚو تَتہِ فان کٔرِتھ۔ یِمو حظ کوٚر، بہٕ حظ کھٔژٕس تَمے ساتہٕ ہیوٚر حظ چوکہِ پٮ۪ٹھ، مےٚ حظ ترٛوو تَتہِ درخواست، دوٚپمَس، یِم چھِ وَنان، أسۍ ماروتھ، أسۍ ماروتھ۔ تٔمۍ حظ تُج سرٛاکھ، تٔمۍ حظ وٲج مےٚ سیوٚدُے ۂلِس حظ۔ یُتھُے حظ بہٕ ہیٚچِس نٮ۪بَر ژَلُن، یِمو حظ کوٚر مےٚ دروازٕ بنٛد۔ أمِس حظ دوٚپ گَرِکیو، أمِس چھُے خوٗن وَسان۔ سُہ حظ ووت بۄن، مےٚ نہ حظ چھَنہٕ پَتہٕ پَتہ تٔمۍ وولا بٕلیڈ چَکھ، تٔمۍ کیٛاہ کوٚر۔ تہٕ یِمو حظ دیُت پَتہٕ میٖڈیاہَس۔ یہِ حظ چھُ سورُے غلط۔ مگر وَننہِ مُتعلِق چھُ یِوان، سُہ ہسا چھُ وٕنکیٚنَس JMC ہاسپِٹلَس منٛز شدیٖد زخمی، کہِ مطلب پُلیٖس چھِ کاروٲیی کران وٕنہِ تہٕ مگر تُہُنٛد وَنُن کیٛاہ چھُ عوامَس؟ کیٛازِکہِ ہر کُنہِ طرفہٕ تہِ چھُ۔ گُزٲرِش، تُہۍ یِیِو یور، یہِ حظ چھِ سورُے اَپُز، یہِ چھِ سورُے، یِم حظ چھِ مےٚ پٮ۪ٹھ تۄہمت یہِ لگان، یِم حظ چھِ مےٚ بدنام یژھان کَرُن، یِم حظ چھِ ییٚتہِ نمبر 1 یِوان ییٚتہِ میٖر صٲب اولڈ ٹاونَس منٛز ماننہٕ۔ مےٚ چھُنہٕ پوٚز کِہیٖنۍ۔ ایٚکچُؤلی حظ کٔر کٲم، مےٚ حظ چھِ زام، تٔمِس حظ چھِ ناو بِسما، بِسما رحیٖم عبدالرحیٖم گوجری، تٔمِس حظ چھُ کوٚرمُت کرٛہامہ گاندربلس منٛز۔ تۄہہِ چھو حظ پتہ، یِمو حظ کٔر کٲم، یِم حظ چھِ مےٚ صرف دھمکی دِوان، أسۍ ماروتھ، أسۍ ماروتھ، ییٚتہِ نیر حظ۔ یِمو حظ تُج اوترٕ سیٖر، یِمو حظ پھاٹروو مےٚ کَلہٕ، تَتھ حظ گوٚو پُلیٖس کیس۔ یِمَن حظ چھِ FIR ژٔٹِتھ حظ ترٛٮ۪ن بٲژَن حظ، گَرِکٮ۪ن حظ چھِ یِمَن ترٛٮ۪ن، ماجہِ حظ، بِسواں حظ، رفیٖق حظ، رئیٖس احمد گوجر حظ، میٛٲنِس خانٛدارَس۔ یِم حظ چھِ وَنان، اَسہِ ژَٹہِ یہِ FIR، أسۍ ژھٕنوتھ مٲرِتھ۔ مےٚ حظ آے تَمہِ ساتہٕ 8 ٹیپ، بہٕ حظ ٲسٕس تَمہِ ساتہٕ واریاہ سیٖریَس حظ۔ اَمیُک مطلب، أمۍ حظ رٔٹۍ أسۍ راتھ حظ رٔٹۍ أمۍ أسۍ ترٛےٚ ماجہِ پٕتھٕر، مےٚ حظ چھِ لٔڑکہٕ زٕ، مےٚ حظ چھِ لٔڑکہٕ زٕ، أمۍ حظ رٔٹۍ حظ، یہِ حظ کوٚر گَرِکٮ۪ن، أمۍ حظ دوٚپ، اَسہِ چھُ پٕلان کوٚرمُت، أسۍ ماروتھ ژٕ۔ أمۍ سٕنٛدِ بیٚنہِ حظ کوٚر، أمۍ سٕنٛدِ بایہِ حظ کوٚر مےٚ 6 لَچھ۔ تِم حظ کھٔتۍ میٛٲنۍ مالیُن، تِمو حظ تھوٚو تَتہِ فان کٔرِتھ۔ یِمو حظ کوٚر، بہٕ حظ کھٔژٕس تَمے ساتہٕ ہیوٚر حظ چوکہِ پٮ۪ٹھ، مےٚ حظ ترٛوو تَتہِ درخواست، دوٚپمَس، یِم چھِ وَنان، أسۍ ماروتھ، أسۍ ماروتھ۔ تٔمۍ حظ تُج سرٛاکھ، تٔمۍ حظ وٲج مےٚ سیوٚدُے ۂلِس حظ۔ یُتھُے حظ بہٕ ہیٚچِس نٮ۪بَر ژَلُن، یِمو حظ کوٚر مےٚ دروازٕ بنٛد۔ أمِس حظ دوٚپ گَرِکیو، أمِس چھُے خوٗن وَسان۔ سُہ حظ ووت بۄن، مےٚ نہ حظ چھَنہٕ پَتہٕ پَتہ تٔمۍ وولا بٕلیڈ چَکھ، تٔمۍ کیٛاہ کوٚر۔ تہٕ یِمو حظ دیُت پَتہٕ میٖڈیاہَس۔ یہِ حظ چھُ سورُے غلط۔ مگر وَننہِ مُتعلِق چھُ یِوان، سُہ ہسا چھُ وٕنکیٚنَس JMC ہاسپِٹلَس منٛز شدیٖد زخمی، کہِ مطلب پُلیٖس چھِ کاروٲیی کران وٕنہِ تہٕ مگر تُہُنٛد وَنُن کیٛاہ چھُ عوامَس؟ کیٛازِکہِ ہر کُنہِ طرفہٕ تہِ چھُ۔ گُزٲرِش، تُہۍ یِیِو یور، یہِ حظ چھِ سورُے اَپُز، یہِ چھِ سورُے، یِم حظ چھِ مےٚ پٮ۪ٹھ تۄہمت یہِ لگان، یِم حظ چھِ مےٚ بدنام یژھان کَرُن، یِم حظ چھِ ییٚتہِ نمبر 1 یِوان ییٚتہِ میٖر صٲب اولڈ ٹاونَس منٛز۔